ہاں بیٹا، اَمہِ پَتہٕ نِمَن بہٕ بیٹا یۄس زَن ایٚگزرسایز 10.1 چھِ، اَمیُک نِمَن بہٕ بیٹا وۄنۍ کوسچن نمبر 2۔ ہاں بیٹا، کوسچن کیٛاہ چھُ وَنان؟ کوسچن چھُ بیٹا وَنان، یعنی Miss Kamran has a square plot۔ یعنی بیٹا اَکھ سکویر پلاٹ چھُ ییٚتٮ۪ن، یعنی یُس زَن بیٹا تُہۍ وٕچھان چھِو، یعنی یہِ سورُے یُس زَن چھُ، یہِ چھُ اَکھ سکویر پلاٹ۔ یعنی یہِ چھُ بیٹا سکویر پلاٹ تہٕ اَمیُک یُس زَن سایڈ اَکھ چھُ، that is بیٹا 25 میٖٹر۔ یعنی اَدر وٲڈٕس وَنو أسۍ بیٹا یہِ کہِ اَمیُک پرٛٮ۪تھ کانٛہہ سایڈ یُس زَن چھُ، یہِ کوٗتاہ آسہِ؟ یہِ ہسا آسہِ 25 میٖٹر۔ یہِ کیٛازِ آسہِ بیٹا 25 میٖٹر؟ تِکیٛازِ مےٚ ووٚن تۄہہِ اَمہِ برونٛہہ تہِ کَتھ، یعنی کوسچن نمبر 1س منٛز بیٹا، کہِ یُس زَن سکویر چھُ آسان، اَمیُک پرٛٮ۪تھ کانٛہہ سایڈ چھُ آسان بیٹا اِکوَل۔ یعنی یُس زَن سکویر چھُ بیٹا آسان، سکویر، ہاں بیٹا، اَمیُک پرٛٮ۪تھ کانٛہہ سایڈ چھُ آسان بیٹا اِکوَل۔ یعنی اگر تُہۍ ییٚتٮ۪ن بیٹا وٕچھِو، یعنی یُس زَن یہِ چھُ، it is a square plot۔ پَتہٕ کیٛاہ چھُ بیٹا وَنان؟ She wants to construct a house in the middle of the plot۔ یعنی یہِ کیٛاہ چھُ بیٹا وَنان؟ یہِ چھُ دَپان کہِ یہِ ہسا چھِ یَژھان، یعنی اَکھ ہاوُس کَرُن کَنسٹرٛکٹ، مگر کَتھ منٛز؟ In the middle of the plot، یعنی اَمہِ کِس مِڈلَس منٛز۔ ییٚتٮ۪ن چھُو تُہۍ بیٹا فِگرِ منٛز وٕچھان، یعنی she wants to construct، یعنی یہِ ہسا چھِ یَژھان اَمہِ، یُس زَن یہِ سکویر پلاٹ چھُ، اَمہِ کِس مِڈلَس منٛز اَکھ ہاوُس کَرُن کَنسٹرٛکٹ۔ ہاں بیٹا، ییٚتٮ۪ن چھُو تُہۍ یہِ تہِ وٕچھان کہِ یِم زَن اَمہِ ہاوسٕکۍ ڈایمٮ۪نشَن چھِ، یعنی یۄس زَن لینٛگتھ چھِ اَمِچ، that is بیٹا 20 metre. Keep in mind, figure تہِ ہیٚکِو تُہۍ بیٹا وٕچھِتھ۔ یعنی یُس زَن یہِ ہاوُس چھُ، یعنی بیٹا یُس زَن یہِ ہاوُس چھُ، ییٚتٮ۪ن چھُو تُہۍ وٕچھان، یُس زَن یہِ ہاوُس چھُ، اَمِچ یۄس زَن لینٛگتھ چھِ، that is 20 metre, یۄس زَن برٛیڈٕتھ چھِ بیٹا، that is 15 metre. یعنی لینٛگتھ چھِ بیٹا 20 میٖٹر، برٛیڈٕتھ چھِ بیٹا 15 میٖٹر۔ مگر یُس زَن سکویر پلاٹ چھُ، یُس زَن تَمِکۍ سایڈٕس چھِ، تِم چھِ بیٹا 25 میٖٹر۔ بیٚیہِ کیٛاہ وَنان بیٹا question? A garden is developed around the house، یعنی یُس زَن یہِ ہاوُس چھُ، اَتھ اَراوُنٛڈ چھُ بیٹا، یعنی اَکھ گارڈن آمُت ڈیولپ کرنہٕ۔ ہاں بیٹا، یعنی یہِ گوٚو بیٹا سکویر پلاٹ۔ اگر تُہۍ یہِ وٕچھِو سورُے، یہِ چھُ سکویر پلاٹ۔ مِڈلَس منٛز چھُس بیٹا ہاوُس، یعنی یُس زَن یہِ چھُ أکے یہِ بیٹا، یعنی یُس تُہۍ بیٹا وٕچھان چھِو ریڈ ڈاٹو سۭتۍ، یعنی یہِ کیٛاہ چھُ؟ یہِ چھُ گارڈن۔ ہاں بیٹا، ییٚتٮ۪ن بَنٲو مےٚ رف فِگر، تُہۍ ہیٚکِو پننہِ بُکہِ پٮ۪ٹھ تہِ یہِ فِگر وٕچھِتھ۔ یہِ کیٛاہ وَنان بیٹا question? Find the total cost of developing a garden around the house at the rate of Rs 55 per meter square۔ ہاں بیٹا، یہِ چھُ دَپان ژٕ وَن سا، یعنی کوسچن چھُ وَنان ژٕ وَن سا، یُس زَن یہِ گارڈن چھُ، ہاں بیٹا، گۄڈٕ چھُ سکویر پلاٹ، یعنی اگر بہٕ ییٚتٮ۪ن ہاوٕ بہٕ یِتھ پٲٹھۍ تہِ تۄہہِ، اگر بہٕ یہِ سکویر پلاٹ نِمَن، یعنی ABCD، حالانکہ اَتٮ۪ن چھُنہٕ بیٹا کِتابہِ پٮ۪ٹھ تۄہہِ اَتھ ناو دِتھ کینٛہہ، مگر فِکرِ تارنہٕ موٗجوٗب، یُس زَن ABCD چھُ، یہِ کیٛاہ چھُ بیٹا؟ یعنی یہِ چھُ سکویر پلاٹ۔ اَمہِ کِس مِڈلَس منٛز چھُ بیٹا، یعنی ہاوُس، یعنی اگر تُہۍ بیٹا ہاوُس وٕچھِو، سُہ کیٛاہ بَنہِ بیٹا؟ یعنی EFGH، یعنی یہِ چھُ بیٹا ہاوُس۔ أتھۍ اَراوُنٛڈ، یعنی یُس زَن یہِ ہاوُس چھُ، اَتھ اَراوُنٛڈ چھُ اَکھ گارڈن، یُس تُہۍ بیٹا یہِ ریڈ ڈاٹو سۭتۍ چھِو وٕچھان ییٚکیٛاہ یِوان، یہِ چھُ بیٹا گارڈن۔ یہِ چھُ کَران مےٚ کوسچن، دَپان ژٕ وَن سا، یُس زَن یہِ گارڈن چھُ، ژٕ وَن سا اَتھ کوٗتاہ لَگہِ ڈیولپ کَرنَس؟ اگر زَن أکِس میٖٹر سکویرَس چھِ لَگان کٔژ رۄپیہِ؟ یعنی بیٹا 55 رۄپیہِ۔ کیٖپ اِن مایِنٛڈ، یعنی یُس زَن یہِ گارڈن چھُ، ژٕ وَن سا اَتھ کۭژاہ رۄپیہِ لَگَن، کوٗتاہ کاسٹ لَگہِ مےٚ، یعنی کاسٹ کیٛاہ آسہِ؟ اگر زَن أکِس میٖٹر سکویرَس چھِ لَگان ڈیولپ گژھنَس کۭژاہ رۄپیہِ؟ 55۔ یعنی أسۍ کیٛاہ کَرو بیٹا کٲم؟ أسۍ کَڑو گۄڈٕ اَمہِ گارڈنُک ایریا۔ ہاں بیٹا، ییٚتٮ۪ن کٔرِو تُہۍ مےٚ کوسچن، سر أسۍ کِتھ پٲٹھۍ کَڑو گارڈنُک ایریا؟ کیٖپ اِن مایِنٛڈ، یعنی how we determine the area of garden۔ بہٕ وَنہٕ تۄہہِ بیٹا، أسۍ کِتھ پٲٹھۍ کَڑو اَمہِ گارڈنُک ایریا؟ أسۍ کَڑو گۄڈٕ یَتھ سٲرسٕے سکویر پلاٹَس ایریا۔ یعنی یُس زَن یہِ فِگر چھِ، یہِ چھُ بیٹا سورُے ییٚمہِ ساتہٕ یہِ وٕچھان چھِ، AB، یَتھ منٛز یہِ ہاوُس تہِ چھُ تہٕ یَتھ منٛز یہِ گارڈن تہِ چھُ۔ یعنی أسۍ کَڑو گۄڈٕ اَمیُک ایریا۔ چوٗنٛکہِ بیٹا یہِ چھُ in the shape of square، سکویرُک ایریا وَنہٕ بہٕ تۄہہِ بیٹا، یعنی یُس زَن سکویرُک ایریا چھُ بیٹا، یہِ کَتھ چھُ بیٹا برابر؟ یعنی یہِ چھُ برابر سایڈ سکویر۔ ہاں بیٹا، یعنی أسۍ کیٛاہ کَرو گۄڈٕ کٲم؟ أسۍ کَڑو گۄڈٕ بیٹا ییٚتٮ۪ن ایریا آف سکویر پلاٹ۔ یعنی أسۍ کیٛاہ کَرو گۄڈٕ کٲم؟ أسۍ کَڑو گۄڈٕ یعنی ایریا آف سکویر پلاٹ۔ یُس زَن یہِ سکویر پلاٹ چھُ، سُہ چھُ ABCD۔ تَمہِ پَتہٕ کَڑو أسۍ بیٹا ہاوسُک ایریا۔ ہاوُس چھُ EFGH۔ چوٗنٛکہِ سُہ چھُ ریکٹینگلہِ شکلہِ منٛز، یعنی ایریا آف ریکٹینگل چھُ بیٹا آسان برابر L into B۔ L تہِ چھُ بیٹا گِوٕن، یعنی L چھُ 20 میٖٹر، برٛیڈتھ چھِ بیٹا 15 میٖٹر۔ تَمہِ پتہٕ کیٛاہ کرو کٲم؟ تَمہِ پتہٕ کرو یَتھ سٲرسٕے سُکیر پلاٹس کرٕ بہٕ ماینس۔ کُس؟ ییٚمہِ ہاوسُک ایریا۔ یعنی ییٚلہِ ساتہٕ بہٕ یَتھ سٲرسٕے تُلہٕ تھوٚد بیٹا، یعنی یہِ ہاوُس تُلہٕ تھوٚد، تَتہِ بچہِ نا بیٹا گارڈنُک ایریا۔ یعنی گۄڈٕ وٕچھٕ بہٕ اَتھ گارڈنس کوٗتاہ چھُ ایریا۔ یعنی بیٹا گۄڈٕ وٕچھٕ بہٕ گارڈنس کوٗتاہ چھُ ایریا، تَمہِ پتہٕ کرٕ بہٕ تۄہہِ سۭتۍ بیٚیہِ تہِ کوسچن ڈِسکس۔ گۄڈٕنیتھٕے کیٛاہ کرٕ بہٕ بیٹا کٲم؟ گۄڈٕنیتھٕے نِمہٕ بہٕ فار سُکیر پلاٹ، یعنی فار square plot we have, یعنی بیٹا تۄہہِ ووٚن مےٚ ایریا آف سُکیر پلاٹ کۭژاہ برابر، یعنی سایڈ سُکیر۔ أسۍ وٕچھو گۄڈٕ بیٹا اَمیُک سایڈ کوٗتاہ چھُ، یعنی سایڈ چھُ بیٹا گِوٕن، سُہ ہسا چھُ 25 میٖٹر۔ ہاں بیٹا، تیٚلہِ کَڑٕ بہٕ اَمیُک ایریا، وَنہٕ نا بہٕ تیٚلہِ therefore area of square plot کوٗتاہ آسہِ، یعنی یُس زَن ایریا آف سُکیر پلاٹ چھُ، سُہ کوٗتاہ آسہِ بیٹا؟ سُہ آسہِ 20۔ یعنی بیٹا مےٚ ؤنۍ تۄہہِ وٕنی فارمولا، یعنی سُکیرُک ایریا کَتھ چھُ بیٹا آسان برابر؟ سُہ چھُ آسان بیٹا برابر سایڈ سُکیر۔ سُے گوٚو نا بیٹا 25، بیٚیہِ کیٛاہ یَس؟ بیٚیہِ سُکیر، بیٚیہِ کیٛاہ؟ بیٚیہِ میٖٹر سُکیر۔ ییٚمیُک معنی گوٚو یُس زَن یہِ 25 چھُ بیٹا، یہِ کَرٕ بہٕ دۄیہِ لَٹہِ ملٹِپلاے، یہِ بَنہِ 625 میٖٹر سُکیر۔ ہاں بیٹا، یعنی یہِ کَمیُک ایریا اوس؟ یہِ ہسا اوس ایریا آف یعنی سُکیر پلاٹُک۔ اَمہِ پتہٕ کَمیُک ایریا کَرو أسۍ بیٹا ڈِٹرماین؟ اَمہِ پتہٕ کَرو أسۍ بیٹا کَمیُک ایریا ڈِٹرماین؟ یعنی یُس زَن یہِ ہاوُس چھُ، ہاں بیٹا، یعنی یُس زَن ہاوُس چھُ، یہِ ہاوُس کَتھ شکلہِ منٛز چھُ بیٹا؟ ریکٹینگلہِ شکلہِ منٛز۔ یعنی اَمہِ پتہٕ کیٛاہ کَرٕ بہٕ کٲم؟ بہٕ نِمہٕ فار ہاوُس۔ فار ہاوُس، اگر ییٚتٮ۪ن بہٕ لیکھُس بیٹا یہِ تہِ، یعنی in the shape of rectangle، house نِمو E F G H۔ گۄڈٕنیتھٕے وٕچھو لینگتھ کۭژاہ چھِ۔ L means گٔے بیٹا لینگتھ، سۄ چھِ بیٹا 20 میٖٹر۔ یِتھے پٲٹھۍ بیٹا برٛیڈتھ، B معنی گوٚو برٛیڈتھ، برٛیڈتھ کۭژاہ چھِ بیٹا؟ That is 15 metre. ہاں بیٹا، أسۍ کَڑو نا تیٚلہِ، یعنی یُس زَن ایریا آف ہاوُس چھُ، ایریا آف ہاوُس چھُ، ہاں بیٹا، یُس زَن ایریا آف ہاوُس، ییٚتٮ۪ن لیکھوس برٛیکٹَس منٛز in the shape of rectangle، سُہ کَتھ آسہِ برابر؟ Length into breadth. ہاں بیٹا، لینگتھ گٔے 20، اِنٹُو گٔے برٛیڈتھ، سۄ گٔے 15 میٖٹر، 15، بیٚیہِ یَس میٖٹر سُکیر۔ کیٛازِ ییٚمہِ ساتہٕ تہِ ایریا نِیِو، ایریا چھِ ہمیشہِ أسۍ نِوان، تَتھ سۭتۍ چھِ أسۍ نِوان سۭتۍ کیٛاہ؟ یعنی سُکیر یوٗنِٹٕس۔ اگر سینٹی میٖٹر آسہِ بیٹا، تیٚلہِ گوٚو سینٹی میٖٹر سُکیر۔ اگر میٖٹر آسہِ، تیٚلہِ یی میٖٹر سُکیر۔ یعنی ییٚمہِ ساتہٕ تُہۍ بیٹا یہِ وٕچھِو، یہِ کوٗتاہ بَنہِ؟ 15 0 0، 15 2s are 30 metre square. ہاں بیٹا، یعنی ییٚتٮ۪ن کوٚڑ مےٚ ایریا آف ہاوُس، بیٚیہِ کَمیُک ایریا کوٚڑ مےٚ ییٚتٮ۪ن بیٹا؟ یعنی اَکھ کوٚڑُم ایریا آف ہاوُس، اَکھ گوٚو ہاوسُک ایریا، بیٚیہِ گوٚو سُکیر پلاٹُک ایریا۔ سُکیر پلاٹ چھُ بیٹا A B C D، بیٚیہِ کوٚڑُم ہاوسُک ایریا، تَتھ تھوٚوُم ناو E F G H۔ مگر مےٚ کیٛاہ وَنان کوسچن؟ بہٕ تارٕ تۄہہِ وۄنۍ بیٹا کوسچن فِکرِ۔ دَپان ژٕ وَن یُس اَتھ ہاوسَس اٮ۪راوُنٛڈ چھُ یہِ گارڈن، ژٕ وَن اَتھ کوٗتاہ لَگہِ ڈیولپ کَرنَس؟ یعنی مثال کے طور پر بیٹا، تۄہہِ چھُ گَرِ آسان گارڈن، تُہۍ چھِو دَپان أسۍ کَرون، أسۍ شیہرون یہِ تھوڑا، یعنی أسۍ کیٛاہ کَرو کٲم، أسۍ ہسا کَرو اَتھ یعنی پارک بناووس، ہاں، یعنی اَکہِ سایڈٕ بناوو اَکہِ قٕسمٕچ پارک، بیٚیہِ سایڈٕ بناوو بیٚیہِ قٕسمٕچ پارک۔ یا تُہۍ چھِو دَپان کُنہِ ساتہٕ بیٹا یہِ تہِ، یعنی أسۍ ہسا کَرو اَتھ، یعنی اَکہِ اَندٕ دِموس دیوار یا بیٚیہِ اَندٕ دِموس نہٕ دیوار کینٛہہ، ہاں، یعنی اَتھ لَگہِ بیٹا رۄپَے، لَگہِ نا؟ یی چھُ وَنان ییٚتٮ۪ن تہِ، یعنی یہِ چھُ دَپان یُس زَن یہِ گارڈن چھُ، ژٕ وَن اَتھ کوٗتاہ لَگہِ ڈیولپ کَرنَس۔ مگر اگر أکِس میٖٹر سُکیرَس چھِ لَگان کٔژ رۄپیہِ بیٹا؟ 55 رۄپیہِ۔ ییٚمۍ میٖٹر سُکیرنٕے ووٚن مےٚ، we have to find the area of یعنی گارڈن۔ گۄڈٕ کَڑو أسۍ گارڈنُک بیٹا کیٛاہ؟ ایریا۔ وۄنۍ چھُ مسلہٕ بیٹا، یُس زَن یہِ ایریا آف گارڈن چھُ، یعنی یُس زَن یہِ ایریا آف گارڈن چھُ بیٹا، ایریا آف گارڈن۔ ہاں بیٹا، اَمہِ خٲطرٕ کَرٕ نہٕ بہٕ فارمولا کٕہٕنۍ تہِ۔ البتہٕ اگر تُہۍ وٕچھِو، یہِ چھُ گارڈن، أسۍ کَڑو نا، أسۍ وَنو نا سُہ آسہِ برابر ایریا آف سُکیر پلاٹ، یعنی area of square plot minus کیٛاہ کَرَس بہٕ بیٹا؟ ماینس کَرَس نا، ییٚلہِ بہٕ سٲرسٕے کَرٕ سبٹریکٹ، یعنی ییٚمہِ ہاوسُک ایریا بیٹا، یعنی ماینس کیٛاہ کَرَس؟ Area of house. Area of house, اگر تُہۍ بیٹا وٕچھِو، ایریا آف سکویر پولر، یعنی ییٚمہِ ساتہٕ تُہۍ یتھ سٲرسٕے تُلِو، کٔرِو بیٹا یہِ سبٹریکٹ، یعنی ہاوُس تُلِو بیٹا تھوٚد، اتہِ بچہِ نا بیٹا، یعنی کیٛاہ بچہِ اتہِ؟ صرف اتہِ بچہِ گارڈنُک ایریا۔ یعنی سکویر پلاٹُک ایریا کوٗتاہ درٛاو تۄہہِ بیٹا؟ سُہ درٛاو 625، یُس مےٚ گۄڈے کوٚر ڈِٹرماین۔ ماینس کیٛاہ کٔرِوس بیٹا؟ ماینس کٔرِوس 300 میٖٹر سکویر۔ کیٛازِ کرو ماینس 300؟ تِکیٛازِ یُس زن ایریا آف ہاوُس چھُ بیٹا، سُہ کوٗتاہ درٛاو؟ سُہ ہسا درٛاو مےٚ 300 میٖٹر سکویر۔ ہاں بیٹا، ییٚمہِ ساتہٕ بہٕ یہِ سبٹریکٹ کرٕ، یعنی سبٹریکٹ کٔرِتھ کوٗتاہ نیرِ مےٚ یہِ؟ یہِ ہسا نیرِ بیٹا 325 میٖٹر سکویر۔ یعنی ییٖژاہن چھُ مےٚ بیٹا، یوٗتاہ ایریا چھُ مےٚ ڈیولپ کرُن۔ ہاں بیٹا، وۄنۍ اگر مےٚ بیٹا، یعنی یُس مےٚ امہِ خٲطرٕ اوٚن، ہے، یہِ دِ سا مےٚ ڈیولپ کٔرِتھ، تٔمۍ دوٚپ، دوٚپُن، 1 میٖٹر سکویرس ہٮ۪مے بہٕ 55 رُپیٖز۔ مےٚ دوٚپ أمِس تیٚلہِ، یعنی مےٚ کوٗتاہ واتہِ؟ مےٚ چھُ ییٖتاہ یہِ ڈیولپ کرُن۔ بہٕ کرٕ نا تیٚلہِ 1 میٖٹر سکویرس چھُ بیٹا 325، یعنی 1 میٖٹر سکویرس چھِ لگان 55 رُپیٖز، یعنی یتھ کوٗتاہ لگہِ تیٚلہِ؟ أسۍ کرو نا بیٹا تیٚلہِ اِنٹُو اتھ 55۔ بہٕ تارٕ تۄہہِ یِتھ پٲٹھۍ فِکرِ، اگر تۄہہِ بیٹا اکھ پٮ۪ن چھُ وٕنۍ 5 رۄپیَن، یعنی بہٕ وَنہٕ تۄہہِ 12 پٮ۪ن کۭتِس یِن، یعنی 12 پٮ۪ن کۭتِس یِن؟ تُہۍ کٔرِو نا 5 اِنٹُو 12، سُے کیٛاہ گوٚو بیٹا؟ سُہ گوٚو نا آر ایس کوٗتاہ؟ یعنی سُہ گوٚو 60۔ یِتھَے پٲٹھۍ بیٹا، یعنی ییٚتٮ۪ن کیٛاہ وٕچھو أسۍ تیٚلہِ وۄنۍ؟ أسۍ وٕچھو تیٚلہِ اَسہِ کوٗتاہ کاسٹ لَگہِ اَتھ۔ یعنی مےٚ کوٗتاہ ایریا درٛاو بیٹا گارڈنَس؟ گارڈنَس درٛاو بیٹا ایریا 325 میٖٹر سکویر۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ تیٚلہِ بیٹا کٲم؟ بہٕ لیکھٕ نا تیٚلہِ therefore cost of developing the garden, cost of developing the garden, cost of developing the garden, cost of developing the garden at the rate of Rs 55 per meter square۔ یعنی یہِ اوس نا بیٹا اورے مےٚ ونان کہِ یُس زن 1 میٖٹر سکویرس ژےٚ لگی رۄپے، تِم کۭژاہ لگن؟ 55 رۄپیہِ۔ گارڈنس کوٗتاہ درٛاو مےٚ ایریا؟ گارڈنس درٛاو 325 میٖٹر سکویر۔ یعنی بیٹا بہٕ کیٛاہ کرٕ تیٚلہِ ییٚتٮ۪ن کٲم؟ سُے گوٚو نا بیٹا آر ایس 325 اِنٹُو کوٗتاہ کرو؟ 55۔ ییٚمہِ ساتہٕ بیٹا یِمن اِنٹُو کرو، اِنٹُو کٔرِتھ کوٗتاہ نیرِ مےٚ سُہ بیٹا؟ 17875۔ یعنی بیٹا 17,875۔ یعنی ییٖژاہ رۄپیہِ لگن مےٚ بیٹا اتھ گارڈنس کیٛاہ کرنس؟ ڈیولپ۔ تہٕ یِتھ پٲٹھۍ گوٚو بیٹا یہِ کوسچن کمپلیٖٹ۔